دوستو، یہِ ویٖڈیو کلپ وٕچھِتھ گٔژھِو تُہۍ بالکل حٲران۔ یہِ ویٖڈیو گوٚو پوٗرٕ انٹرنیٹس پٮ۪ٹھ وٕنکیٚس وایرل۔ وۄنۍ ییٚلہِ أمِس بٲیِس یہِ قۄربان جانور چھُنہ قۄربان کرُن، أمِس ژوٚل چشمو کِنۍ اوٚش نیٖرِتھ یپٲرۍ۔ زیادٕ ترٛیش آسہِ نہٕ ٹایمَس پٮ۪ٹھ وٲژمٕژ کِہیٖنۍ نہٕ، تَتھ دِژ معٲفی۔ مگر اَمیُک وجہ کیٛاہ؟ یہِ چھِ أمِس وَنان، أمِس قۄربان جانورَس، مےٚ دیٖزِ معٲفی۔ یہِ چھُ کٲشُر بوے، کٔشیٖرِ ہُنٛد۔ اگر مےٚ کُنہِ ساتہٕ ژےٚ ترٛیش ٲسی لیٹ دِژمٕژ یا پھل ٲسی نہٕ وقتس پٮ۪ٹھ ووتمُت کِہیٖنۍ، اور أمِس ژوٚل یوٗتاہ وَدُن نیٖرِتھ کہِ پوٗرٕ انٹرنیٹ ہِلیو۔ دوٚپُکھ، کیٛاہ ییٖژاہ درد چھا أکِس اِنسانَس أکِس جانوَرَس سۭتۍ؟ ہاں، پٔزۍ پٲٹھۍ پَزِ اَسہِ أکِس جانوَرَس سۭتۍ اِنسان سٕنٛدۍ پٲٹھۍ پیش یُن، کیٛازِکہِ یہِ چھُنہ روٚچھمُت آسان، پوٗلمُت آسان، یہِ چھُ اولاد سٕنٛدۍ پٲٹھۍ پوٗلمُت آسان۔ چلو، ڈائریکٹ کَرٕ بہٕ یہِ ویٖڈیو کلپ تۄہہِ برونٛہہ کُن پلے، یہِ کوٗتاہ وَدان، أمِس کوٗتاہ اوٚش پھٹان اچانک۔ یہِ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر نہٕ تۄہہِ وُنہِ میٛٲنۍ چینل سبسکرائب چھو کٔرمٕژ، آز کٔرِو ضروٗر سبسکرائب۔ آز تھاوو أسۍ یتھ ویٖڈیوس 5000 سبسکرائبر چیلنج۔ آز چھُ أمِس قۄربان جانورس کۭتیاہ لُکھ کرن سبسکرائب۔ ضروٗر کٔرۍزیو سبسکرائب۔ وٕچھِو یہِ ویٖڈیو کلپ ڈائریکٹ، دِمو اتھ ویٖڈیو کلپ پٮ۪ٹھ نظر۔ اوٚش پھٹن وول ویٖڈیو حظ۔ وٕچھِو حظ یہِ ویٖڈیو کلپ ڈائریکٹ۔ میانہِ دوستہٕ، اگر اَسہِ زانٛہہ آسہِ غلطی گٔمٕژ پھل ول دِنَس منٛز یا ترٛیش آسہِ نہٕ ٹایمَس پٮ۪ٹھ وٲژمٕژ کِہیٖنۍ نہٕ، تَتھ دِژ معٲفی۔ وٕچھِو حظ حقیٖقتی معنی منٛز کہِ قۄربان جانورَس گژھِ آسُن اَسہِ واریاہ ٹایم برونٛٹھ اوٚنمُت یا کینٛہہ ٹایم برونٛٹھ یہِ گژھِ اَسہِ پانہٕ آسُن روٚچھمُت، پوٗلمُت، کیٛازِکہِ اَتھ چھِ زیادٕ ثواب میلان۔ ٹھیٖک چھُنہٕ حظ؟ آز چھُ اَتھ ویٖڈیوَس کۭتیاہ لُکھ کران زیادٕ کھۄتہٕ زیادٕ شیئر۔ بیٚیہِ گژھِ أمِس قۄربان جانورَس آز تھاوو ٹارگیٹ 5000 سبسکرائب۔ وٕچھو أمِس کۭتیاہ لُکھ کران آز سبسکرائب۔